السلام علیکم۔ سانہِ وارِ منٛز چھِ قٕسمہٕ وٲرۍ سبزی تیار، وۄزجہِ مُجہِ چھِ تیار، دانہِ وَل چھِ تیار، تہٕ بیٚیہِ بناوو أسۍ اکھ خاص سیُن یُس تۄہہِ ضروٗر پسنٛد یِیہِ۔ تہٕ یہِ سیُن بناوو أسۍ مُجن، بیٚیہِ ترٛاوہوس کینٛہہ خاص سبزی پٔترِ، ییٚمہِ سۭتۍ یہِ مزٕدار تہِ بنہِ تہٕ شوٗبہِ دار تہِ بنہِ۔ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک سیُن تہٕ أزِکۍ سبزی پسنٛد۔ پٔکِو کرو شروٗع۔ بہٕ درٛاوُس پننہِ وارِ منٛز تہٕ اَتہِ چھُ اَسہِ یہِ مُجہِ چمنہٕ۔ یہِ ہاویو مےٚ تۄہہِ پٔتمہِ لٹہِ یہِ مُجہِ چمنہٕ، تَمہِ ساتہٕ آسہٕ یہِ مُجہِ واریاہ لۄکچہِ، مگر وۄنۍ چھِ یِم بجہِ گٔمژٕ۔ یِم مُجہِ چھِ أسۍ سلاد بنٲیِتھ تہِ کھٮ۪وان، یِمن مُجن چھِ أسۍ ژیٚٹِنۍ تہِ بناوان، تہٕ بیٚیہِ اگرے اَسہِ چوگندری ہاکھ چھُ، تَتھ سۭتۍ تہِ رَنو أسۍ یِم۔ تہٕ آز ہاوو بہٕ تۄہہِ خاص سیُن یُس أسۍ یِمنٕے وۄزجن مُجن بناوو۔ مےٚ کوٚڑ یہِ مُجہِ بوٚد، اگرے بازرٕ اَنو أسۍ یہِ مُجہِ بوٚد، کم سے کم یِیہِ یہِ 30-40 رۄپیہِ۔ تہٕ بیٚیہِ چھُ اَسہِ یہِ دانہِ وَل تہِ سٲنِس آنٛگنَس منٛز تیار۔ یہِ چھُ ییٚمہِ ؤریُک گۄڈٕنیُک دانہِ وَل۔ ییٚتٮ۪ن چھُ اَسہِ یہِ ٲلوٕ کُل کھوٚتمُت، یَتھ ٲلوٕ کُلِس ژَٹہٕ بہٕ یِم ٲلوٕ پٔترِ۔ تۄہہِ ترٛاوٕ بہٕ ژٮ۪تَس زِ یِمَن ٲلوٕ پٔترٮ۪ن تہِ ہٮ۪کو أسۍ سیُن بَنٲیِتھ۔ تہٕ آز ترٛاوو أسۍ یِمَن وۄزجَن مُجَن سۭتۍ یِہوٚے ٲلوٕ پَن۔ تُہۍ وٕچھِو یَتھ ٲلوٕ پَنَس کیُتھ مَزٕ چھُ گژھان، ییٚلہِ أسۍ خاص کر یِم مُجَن سۭتۍ رَنو۔ أکِس ٲلوٕ کُلِس کوٚڑ مےٚ یہِ ٲلوٕ پَن تہٕ یہِ تھوٚو مےٚ یَتھ چھانہِ منٛز۔ سانہِ وارِ منٛز چھِ رُہُن تہِ تیار گژھان۔ بہٕ ژَٹہٕ یَتھ رُہنہٕ کُلِس یہِ رُہنہٕ پٔژ تہٕ یہِ تہِ کَرٕ بہٕ یِمنٕے مُجَن سۭتی استعمال۔ یہِ رُہنہٕ پٔژ تھاوٕ بہٕ ییٚتھۍ چھانہِ منٛزٕے، بیٚیہِ تھاوٕ بہٕ یَتھ سۭتۍ اَکھ گَنٛڈٕ تہٕ بیٚیہِ ژَٹہٕ بہٕ کینٛہہ گَنٛڈٕ پٔژ تہِ۔ تہٕ یہِ گَنٛڈٕ پٔژ تہِ چھُ تیار آز۔ تہٕ چھانہِ منٛز یِم سٲری چیٖز تھٲیِتھ، تھوٚو مےٚ یہِ سٲرٕے سبزی گۄڈٕنٮ۪تھ اَصٕل پٲٹھۍ چھٔلِتھ چھُکِتھ۔ اَتھ چھِ اَصٕل پٲٹھۍ گرٛاے کَڑٕنۍ، یُتھُے یہِ میٚژ یا سٮ۪کھ وٮ۪کھ آسہِ، سۄ نیرِ۔ اَمہِ پَتہٕ تُلہٕ بہٕ شرٛاپٕچ تہٕ لاگہٕ بہٕ یِمَن مُجَن گۄڈٕنٮ۪تھ کٲلہٕ کَرنہِ، نِچہِ نِچہِ کٲلہٕ۔ بیٚیہِ یُس اَسہِ مُجہِ ہاکھ چھُ، یِمَن أسۍ مُجہِ پَن تہِ چھِ وَنان، سُہ تہِ نِکراوو أسۍ ییٚتھۍ سۭتی۔ یُس یہِ مُجہِ پَن چھُ، یہِ چھِ أسۍ ایز سلاد تہِ کھٮ۪وان، تِکیٛازِ اَتھ چھِ آسان واریاہ مقدارَس منٛز واریاہ نیوٗٹرٛینٹس۔ عموٗماً چھِ أسۍ یہِ مُجہِ پَن ژھٕنان دٲرِتھ، یہِ گژھِ نہٕ دٲرِتھ ژھٕنُن کینٛہہ، یہِ گژھِ سلاد کھیوٚن، یا اگر أسۍ یہِ رٔنِتھ تہِ کھٮ۪مو، واریاہ مَزٕ چھُ لگان۔ یُس اَسہِ رُہنہٕ پٔژ یا گَنٛڈٕ پٔژ تھوٚو کٔڑِتھ، سُہ تہِ تھاوٕ بہٕ ییٚتھۍ سبزی سۭتی نِکرٲیِتھ۔ تُہۍ چھِو وٕچھان، یہِ چھِ وۄنۍ تیار سبزی، یہِ تھاوو أسۍ اَصٕل پٲٹھۍ گۄڈٕنٮ۪تھ چھٔلِتھ چھُکِتھ، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ گَنٛڈٕ اَکھ تہِ اَتھ اوٗرۍ نِکرٲیِتھ۔ تہٕ وۄنۍ لاگو أسۍ سبزی بَناوٕنۍ۔ مےٚ تھٲو گیسَس پٮ۪ٹھ کَڑٲے، کَڑایہِ منٛز ترٛاوٕ بہٕ تِلہٕ کرٛیٚنٛڈ زٕ، یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کَران۔ تیٖل گرم گٔژھِتھٕے، یُتھُے تِلَس دٕہ نیرِ، تیُتھُے ترٛاوٕ بہٕ اَتھ منٛز یہِ مُجہِ تہٕ بیٚیہِ یہِ باقٕے سبزی۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ نُنہٕ چمچہٕ اَکھ۔ لاگو أسۍ وۄنۍ یَتھ دیُن پھِر پھِر، أسۍ دِمو لگاتار یَتھ پھِر پھِر۔ أڑۍ چھِ کھٮ۪وان تِلہٕ روٚستُے سیُن، أسۍ ہٮ۪کو یہِ تِلہٕ روٚستُے تہِ یہِ سیُن بَنٲیِتھ آبَس پٮ۪ٹھٕے۔ گۄڈٕنٮ۪تھٕے ترٛاوو أسۍ آبہٕ قطرٕ اوٚڑ، اَتھ منٛز ترٛاوو یہِ سبزی، پَتہٕ دِموس یِتھَے کٔنۍ پھِر پھِر۔ یُس یہِ آب چھُ، یہِ شوٚپراوہوس پَتہٕ، ترٛاوہوس مسالہٕ، یِتھَے کٔنۍ رَنو أسۍ یہِ۔ اگرے اَسہِ تِلہٕ روٚستُے چھُ رَنُن۔ تُہۍ چھِو وٕچھان، یَتھ درٛاو یہِ ایٚکسٹرٛا آب، یہِ شرٛوپراوو أسۍ یَتھ سورُے، یہِ گژھِ پوٗرٕ پٲٹھۍ شرٛۄپُن۔ تہٕ یہِ آب شرٛوٚپِتھ دِمو أسۍ وۄنۍ یَتھ تٔلِنۍ۔ یہِ چھُ اَسہِ وۄنۍ پوٗرٕ پٲٹھۍ کَسُن، یہِ گژھِ ترٛوٚش ترٛوٚش گژھُن۔ یوٗتاہ وۄنۍ یہِ ترٛوٚش گژھِ، تیوٗتاہ یی اَتھ پَتہٕ مَزٕ اَسہِ۔ تہٕ پوٗرٕ پٲٹھۍ یہِ ترٛوٚش گژھِ، ترٛاوو أسۍ یَتھ تھوڑا سا پاوڈر مسالہٕ۔ بہٕ ترٛاوٕ ییٚتہِ مرژٕوانٛگن پاوڈر چمچہٕ اوٚڑ، دانہِ وَل پاوڈر چمچہٕ اوٚڑ، بٲدیان پاوڈر چمچہٕ اوٚڑ، بیٚیہِ ترٛاوَس لیٚدرِ چمچہٕ اوٚڑ، تہٕ بیٚیہِ ترٛاوَس شونٛٹھ پاوڈر اوٚڑ چمچہٕ۔ اوٚڑ اوٚڑ چمچہٕ ترٛاوو اَتھ سورُے مسالہٕ، تہٕ یہِ مسالہٕ رلاوو أسۍ ییٚتہِ سبزی سۭتی۔ تہٕ یہِ پوٗرٕ پٲٹھۍ کٔسِتھ ترٛاوو أسۍ وۄنۍ یَتھ آبہٕ گِلاس اَکھ، بس اَکُے گِلاس آب ترٛاوو أسۍ یَتھ۔ تہٕ لاگو بیٚیہِ رلاوُن، نوٗن ترٛوو اَسہِ یَتھ گۄڈٕنٮ۪تھٕے، نوٗن چھُنہٕ وۄنۍ زیادٕ ترٛاوُن کینٛہہ۔ تہٕ اَمہِ پَتہٕ تھاوو أسۍ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ لٔژھِ پٮ۪ٹھ 10-20 مِنَٹ تیار۔ تہٕ 20 مِنَٹ گٔژھتھٕے تُلو أسۍ ڈَکھنہٕ تھوٚد، آب چھُ شرٛوپیومُت یَتھ، یہِ چھُ خۄشٕک خۄشکٕے تھاوُن، یَتھ چھُنہٕ رَس گژھان۔ تُہۍ چھِو وٕچھان، یہِ بَنیو یِہوٚے آنٛچار ہیوٗ، تیز تیز وۄزُل وۄزُل سیُن بَنیو اَسہِ یہِ۔ تہٕ یہِ کھٮ۪مو أسۍ بَتَس سۭتۍ، یا اگر أسۍ ژوٚٹ چھِ کھٮ۪وان، ژۄچہِ سۭتۍ تہِ ہٮ۪کو أسۍ یہِ کھٮ۪تھ۔ یِتھ کٔنۍ مےٚ وٕنۍ ووٚن، أسۍ ہٮ۪کو یہِ تِلہٕ روٚستُے تہِ بَنٲیِتھ، یہِ بَنہِ برابر یُتھُے۔ مےٚ وول یہِ سیُن گیسہٕ پٮ۪ٹھٕ بۄن۔ اگرے أسۍ دُہُک بَتہٕ چھِ کھٮ۪وان یا شامُک بَتہٕ چھِ کھٮ۪وان، أڑ رَژھا ہٮ۪کو أسۍ بَتَس سۭتۍ کھٮ۪تھ، واریاہ مَزٕ لَگہِ۔ تہٕ مےٚ نی یہِ کَوٕلۍ، کَولہِ منٛز پھِرہون أسۍ یہِ سیُن۔ أسۍ کٲشِرۍ چھِ کھٮ۪وان دۄہَس دۄیہِ لَٹہِ بَتہٕ، تہٕ دۄنوٕنی وقتَن ہٮ۪کو أسۍ یہِ سیُن بَتَس سۭتۍ کھٮ۪تھ۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ آسِوٕ یہِ أزیُک سیُن پَسنٛد آمُت۔ لیکھان ٲسۍزیو کمنٹ سیکشنَس منٛز، کَتہِ پٮ۪ٹھ چھِ وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز تہٕ کِژھ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو أسۍ بیٚیہِ جلدی بیٚیہِ کینٛژھن مزٕدار ویٖڈیوَن سۭتۍ۔ تُہۍ تھٲیزیو پنُن خیال، مےٚ خٲطرٕ ٲسۍزیو دُعا کران، پننہِ خٲطرٕ تہِ ٲسۍزیو دُعا کران۔ السلام علیکم۔